السلام علیکم پیارے بچو کلاس سکس سبجیکٹ ساینس سون أزیُک ٹاپِک یُس چھُ سُہ چھُ سپرِنٛگ واٹر سپرِنٛگ واٹر چھِ سب ٹاپِک اَکھ ییٚمیُک گرٛاوُنٛڈ واٹرُک یُس اَسہِ گرٛاوُنٛڈ واٹر پٔتمِس ویٖڈیوَس منٛز ڈِسکَس کوٚر تَتھ منٛز ووٚن مےٚ تۄہہِ کہِ کِتھ پٲٹھۍ چھِ یہِ گرٛاوُنٛڈ واٹر تیار گژھان کہِ یُس سنو فال چھِ گژھان یا رین واٹر چھِ کَنٹِنیوسلی پٮ۪وان زٔمیٖن چہِ سطح پٮ۪ٹھ پَتہٕ چھِ یہِ جذب گژھان یَتھ زٔمیٖنَس منٛز پَتہٕ چھِ یہِ جذب گٔژھِتھ گٔژھِتھ بۄن واتان بۄن چھِ یہِ پَتہٕ اَکھ لِیَر آسان تَتھ چھِ أسۍ وَنان ایٚکویفِیَر تمہِ بۄن چھِنہٕ یہِ آب وَسان کِہیٖنۍ یہِ چھِ اَمہِ اَکھ ایٚکویفِیَر ہیٚور ہیٚور زٔمیٖنَس منٛز جمع گژھان یُس یہِ جمع اَتھ آب گوٚو ایٚکویفِیَر ہیٚور ہیٚور اَتھ چھِ أسۍ وَنان واٹر ٹیبٕل تہٕ یِہوٚے سپرِنٛگ واٹر یُس چھُ یہِ چھِ گرٛاوُنٛڈ واٹر چھِ اَکھ قٕسم چھِ گرٛاوُنٛڈ واٹرٕے آسان مگر تُہۍ تھٲیِو خیال یَتھ سپرِنٛگ واٹر دَ گرٛاوُنٛڈ واٹر مے رایز اَنٹِل اِٹ فاینٛڈٕس اےٚ وے آوُٹ آف دَ سٔرفیس ٹُو فارم اےٚ فٕلو آف واٹر کالڈ اےٚ سپرِنٛگ دَپان یُس ہَسا گرٛاوُنٛڈ واٹر چھِ آسان یہِ ہَسا چھِ ہیٚور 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 کھَسان قُدرٔتی طور کھَسان ہیٚور فٕلو آوُٹ گژھان نٮ۪بر نیران کُنہِ طٔریٖقہٕ کہِ کانٛہہ کُنہِ وے آوُٹ کُنہِ وَتہِ ذٔریعہِ چھِ یہِ نیران نٮ۪بر یِہوٚے گرٛاوُنٛڈ واٹر تہٕ یُتھُے ییٚمہِ أرتھٕچ سرفیس ہیٚور نٮ۪بر چھِ نیران تہٕ أسۍ چھِ أتھۍ وَنان سپرِنٛگ اَتھ چھِ أسۍ ناو دِوان سپرِنٛگ یوٗجؤلی آسو وِلیجَن منٛز چھِ زیادٕ تر سپرِنٛگٕس یِوان لَبنہٕ أسۍ آسو تۄہہِ تہِ آسو پنٛنٮ۪ن وِلیجَن منٛز وٕچھمُت کُنہِ کُنہِ جایہِ سپرِنٛگ نیچرلی چھِ آب نیران زٔمیٖن چھِ سرفیس تَتھ نٮ۪بر یہِ چھِ گرٛاوُنٛڈ واٹرٕے آسان دَ سپرِنٛگ واٹر اِز کٕلیٖن فرٛٮ۪ش اینٛڈ کولڈ سچ ایز چشمہ شاہی چھِ سانہِ کٔشیٖرِ منٛز اَکھ بوٚڑ بار اَکھ سپرِنٛگ اَکھ یہِ چھِ اَمیُک آب چھِ یُس یوٗجؤلی چھِ یُس سپرِنٛگ چھِ آسان سپرِنٛگ واٹر چھِ واریاہ ٹھنٛڈٕ آسان واریاہ زیادٕ کٕلیٖن آسان تہٕ واریاہ فرٛٮ۪ش آسان تہٕ اَمِچ اَکھ اٮ۪کزامپٕل چھِ کَشمیٖرَس منٛز یُس اٮ۪کزامپٕل اگر أسۍ سپرِنٛگٕچ دِمو سُہ چھُ چشمہ شاہی چھُ یا اَچھبل چھُ اَچھبل اَتہِ تہِ چھِ یِتھَے پٲٹھۍ سپرِنٛگ یِوان لَبنہٕ یہِ تہِ چھِ اَچھبل سپرِنٛگ آب یُس یہِ تہِ چھِ واریاہ ٹھنٛڈٕ مگر کینٛہہ سپرِنٛگ چھِ تِم تہِ یِم ہاٹ یِمَن منٛز گرم آب چھِ آسان سچ ایز تَتاپٲنی تہِ چھِ جے اینٛڈ کے یَس منٛز اَکھ جاے یہِ اَکھ سپرِنٛگ اَکھ یہِ تَتاپٲنی چھِ تَتہِ یِوان لَبنہٕ اَمی اَتھ کیٛازِ چھِ تَتاپٲنی وَنان کیٛازِکہِ اَمیُک یہِ آب چھِ گرم آسان ہاٹ سپرِنٛگ چھِ یہِ